وٕنکیٚس مَٹر فیٖلڈَس منٛز یِم پیٖز چھِ أرکَل پیٖز یُس اَسہِ پَگاہ وِجِٹیبٕل یوٗز چھُ گژھان یُس اَسہِ سبزی یوٗز چھُ گژھان اَتھ تہِ وَنہٕ بہٕ کۭژاہ یوٗریا چھِ ترٛاوٕنۍ تِلگوگلَس کۭژاہ چھِ ترٛاوٕنۍ یا گاسہٕ بیول چھُ اَسہِ تَتھ کۭژاہ کھاد چھِ ترٛاوٕنۍ گۄڈنٮ۪تھ کَرٕ بہٕ کھادِ ہِنٛز کَتھ تِلگوگلَس ییٚمہِ ساتہٕ تُہۍ آز وٕنکیٚنُک ڈوز ترٛٲیِو وٕنکیٚنَس چھِ یوٗریا ترٛاوٕنۍ ڈی اے پی تہٕ پوٚٹاش چھَنہٕ ترٛاوٕنۍ کینٛہہ 3 کِلوٗ حِساب ترٛٲیزیو پٔر کَنال یہِ گوٚو تِلگوگُل اگر گاسہٕ بیلٕچ کَتھ کَرو تَتھ تہِ چھِ ترٛاوٕنۍ 3 کِلوٗ حِساب پٔر کَنال کھاد گاسہٕ بیلِس وٕنکیٚنُک ڈوز یوٗریا صِرف کیٛازِ یوٗریا چھُ دِوان پٕلانٛٹَس گرٛوتھ سُہ چھُ پٕلانٛٹَس ہایٹ کَران تَمہِ سۭتۍ گژھِ فوٹو سِنتھِسِز تہِ پَگاہ اَصٕل تَمہِ سۭتۍ بَنیو تُہُنٛد پیداوار تہِ ییٚمہِ ساتہٕ اَصٕل فصٕل تھَزَر گژھِ پٕلانٛٹَس تَمہِ سۭتۍ بَنہِ پیداوار اَصٕل وٕنکٮ۪نَس کَرٕ بہٕ مَٹر کِس فیٖلڈَس منٛز چھُس بہٕ یہِ چھُ واریاہ اَصٕل مَٹر فیٖلڈٕ تُہۍ دِیِو یَتھ نظر اَتھ کَرٕ بہٕ کَتھ آز اَتھ چھِ یوٗریا ترٛاوٕنۍ ناکے برابر واریاہ کَم زیادٕ سے زیادٕ ترٛٲیزیو وٕنکٮ۪نُک ڈوز 1 کِلوٗ أکِس کَنالَس بیٚیہِ اگر کُنہِ جایہِ آب وٕنکٮ۪نَس جمع گژھِ سُہ کٔڑۍزیو نٮ۪بر اَتھ گژھِ نہٕ کُنہِ جایہِ وٕنکٮ۪نَس آب جمع گژھُن اَتھ گژھِ تیٚلہِ یِم اَمِکۍ لیٖوٕز چھِ تِم گژھن لیٚدٕرۍ تَتھ ہیٚکہِ بٮ۪مٲرۍ لٔگِتھ مَٹرَن چھُ اَکھ چیٖز خٲصیت اَتھ چھِ پانَے نایٹروجَن بَنان اَمِچ یوٗریا نایٹروجَن فٔٹِلایزَر چھُ پانَے بَنان یُس اَسہِ یوٗریا چھِ دِوان کھاد تہِ چھُ مَٹر بَناوان پانَے کِتھ پٲٹھۍ چھُ بَناوان مَٹر پانَے اَتھ منٛز وٕنکٮ۪نَس کوٚڑ مےٚ ییٚکیٛاہ مَٹر کُلۍ اَتھ منٛز چھِ ییٚکیٛاہ یِم لۄکٕٹۍ لۄکٕٹۍ گَنٛڈ ہی آسان موٗلَن تَل یَتھ چھِ وَنان روٗٹ ناڈیوٗلٕز تُہۍ دِیِو پوٗرٕ نظر یَتھ مَٹر کُلِس بۄنہٕ کَنٮ۪تھ چھِ ییٚکیٛاہ یِم لۄکٕٹۍ گَنٛڈ ہی لٔگمٕتۍ اَتھ چھِ وَنان روٗٹ ناڈیوٗلٕز یہِ چھُ پَلَس کرٛاپ یُس تہِ اَسہِ دالہِ فصٕل چھُ آسان تَتھ چھِ یِم گَنٛڈ آسان بۄنہٕ کَنٮ۪تھ یِم چھِ یُس سون ایٚٹماسفِیرَس منٛز نایٹروجَن چھُ 78% نایٹروجَن چھُ اَسہِ ایٚٹماسفِیرَس منٛز یہِ چھُ سُہ فِکٕس کَران اَتھ چھُ اَکھ بیکٹیٖریا کَران رایزوبیَم بیکٹیٖریا چھُ اَکھ سُہ چھُ فِکٕس کَران یہِ نایٹروجَن دِوان چھِ یَتھ مَٹر کُلِس یُس ایٚٹماسفِیرَس منٛز نایٹروجَن چھُ آسان یِمو روٗٹ ناڈیوٗلٕز یِم گَنٛڈ چھِ یَتھ یِمو گَنٛڈو سۭتۍ چھُ گژھان سُہ فِکٕس سُہ نایٹروجَن یَتھ منٛز چھُ رایزوبیَم بیکٹیٖریا سُہ چھُ فِکٕس کَران نایٹروجَن گوٚو اَتھ چھَنہٕ یوٗریا کھاد ترٛاوٕنۍ ناکے برابر زیادٕ سے زیادٕ 1 کِلوٗ یا کِلوٗ ترٛٲیزیو تُہۍ کَنالَس تہٕ بیٚیہِ یُس ییٚمہِ پَتہٕ وۄنۍ فصٕل أسۍ لاگو تَتھ تہِ چھَنہٕ یوٗریا ترٛاوٕنۍ تَتھ تہِ چھےٚ کَم یوٗریا ترٛاوٕنۍ کیٛازِ یہِ چھُ زرخیز کَران زٔمیٖنَس یہِ چھُ طاقت دِوان زٔمیٖنَس یُس تہِ دالہِ فصٕل آسہِ اکثر چھِ زٔمیٖندارَن ہٕنٛز شِکایت اَسہِ ہَسا چھُ یِمَن لیٚدریٛار گوٚمُت سُہ آسہِ آب آسہِ زیادٕ رُکیومُت زٔمیٖنَس منٛز تَمہِ سۭتۍ ہیٚکہِ لیٚدریٛار گٔژھِتھ تِم چھِ پرٛابلِم ہٮ۪کَن گٔژھِتھ وٕنکٮ۪نَس ترٛٲیزیو تُہۍ 1 کِلوٗ یوٗریا ییٚمیُک فٲیدٕ تُلزیو یِم اَتھ روٗٹ ناڈیوٗلٕز چھِ اَمیُک فٲیدٕ ضٔروٗری کیٛازِ یہِ چھُ ایٹماسفِیرِک نایٹروجَن فِکٕس کَران تُہۍ ترٛٲیزیو نہٕ یَتھ زیادٕ یوٗریا کیٚنٛہہ تَمہِ سۭتۍ گژھِ فصٕل خراب خاص کَر دانہِ باقیَس ؤنۍ مےٚ ہُتھ کھاد تہٕ سۄ کٔرۍزیو تَمے آیہِ ترٛٲیزیو کھاد یَتھ ترٛٲیزیو کَم کھاد بیٚیہِ چھُ یہِ اَصٕل فصٕل تُہۍ دِیِو یَتھ فیٖلڈَس نظر یہِ چھُ مۄختٕے آ گوٚن گژھِ نہٕ زیادٕ آسُن فصٕل ییٚمہِ ساتہٕ زیادٕ گوٚن آسہِ تَمہِ ساتہٕ چھِ اَسہِ پیداوار بَنان کَم اَتھ گژھِ اَصٕل مٮ۪نٹین کَم سے کَم گژھِ 15 سٮ۪نٹِمیٖٹَر پٮ۪ٹھ 20 سٮ۪نٹِمیٖٹرَن تام آسُن اَکہِ کُلہِ پٮ۪ٹھٕ بیٚکِس کُلِس دوٗر گَنٮ۪ر گژھِ نہٕ آسُن زیادٕ کیٚنٛہہ ییٚمہِ ساتہٕ گَنٮ۪ر زیادٕ آسہِ تیٚلہِ بَنہِ زیادٕ گاسَے یوت مہربٲنی کٔرِتھ یَتھ یہِ گاسہٕ واسَن کَڑٕنۍ کیٛازِ یَتھ یہِ ٹھیٖک ٹھاک پَگاہ تۄہہِ پونٛسہٕ ییٚمہِ ساتہٕ تُہۍ یَتھ محنت کٔرِو کیٛازِ تھوڑا محنت چھِ کَرٕنۍ اَمہِ سۭتۍ مِلہِ اَسہِ زیادٕ فٲیدٕ اگر کُنہِ جایہِ زیادٕ گوٚن باسیٛاو تِم مَٹر کُلۍ کٔڑۍ باقٕے شُکریہ تُہُنٛد اسلام علیکُم وعلیکُم السلام